ماجد گُروٗ گُزریو، لوٗکھ چھِ تٔمِس مُتعلِق غلط غلط کَتھٕ وَنان۔ السلام علیکم دوستو، بہٕ چھُسو تۄہہِ یَتھ چینلہِ منٛز welcome کران۔ دوستو، ماجد گُروٗ یُس گُجر گینگُک نفر اوس، سُہ مورُکھ اکھ زٕ دۄہ برونٛہہ مور، تٔمِس دِژ کُنہِ تانۍ شاٹ تہٕ مورُن سڑکہِ پٮ۪ٹھ۔ اَمہِ برونٛٹھ ماریکھ مہران علی، سُہ تہِ اوس گُجر گینگُک نفر۔ دوستو، گُزریو ماجد گُروٗ تہٕ دوستو، خدا کرِ جنت الفردوس عطا۔ دوستو، اَسہِ پَزِ تٔمِس خٲطرٕ مغفرتُک دُعا کَرُن، لیکن کٲشِر بٲے کیٛاہ چھِ کران؟ یِم چھِ وَنان تٔمۍ چھُ مارنٲومٕتۍ رِبل، تٔمۍ چھُ کوٚرمُت کیٛاہ تام، سُہ اوس شہر کٮ۪ن لوٗکَن دھمکاوان کیٛاہ تام۔ دوستو، غلطی چھِ پرٛٮ۪تھ کٲنٛسہِ گژھان۔ وۄنۍ کیٛاہ، سُہ گُزریو، کٲشُر بوے اوس سون، گُزریو، خدا کرِ جنت الفردوس عطا۔ غلطی چھِ ساروِیَن گژھان۔ دوستو، ییٚلہِ فرشتن گٔے غلطی، اِنسانَن ہٕنٛز چھِنہٕ تیٚلہِ کَتھٕے۔ دوستو، غلطی چھِ ہر أکِس گژھان۔ دوستو، پَتہٕ پَزِ نہٕ اَسہِ تٔمۍ سٕنٛدِس بارَس منٛز غلط وَنُن کینٛہہ۔ دوستو، گۄڈٕنٮ۪تھ ہاوو بہٕ تۄہہِ ویٖڈیو کِلِپ، ییٚلہِ سُہ گُزریو، پَتہٕ ییٚلہِ سُہ گَرٕ اوٚنُکھ، سُہ ویٖڈیو کِلِپ ہاوو بہٕ تۄہہِ، پَتہٕ پَکو أسۍ برونٛہہ کُن۔ دوستو، کشمیر کٮ۪ن لوٗکن چھِ اکھ غلط عادت، یِم چھِ بیٚکہِ سٕنٛدِس وننس پٮ۪ٹھ یقین کران۔ دوستو، یقین گژھِ تٔتھی پٮ۪ٹھ کرُن، یہِ برٛونٛہہ کَنہِ وٕچھو۔ تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر، تُہۍ کیٛاہ چھِو أمۍ سٕنٛدِس بارس منٛز سونٛچان، أمۍ سٕنٛدِس بارس منٛز کیٛاہ چھِ تُہٕنٛز راے۔ بیٚیہِ اگر تۄہہِ دوستو میٛٲنۍ چینل وٕنہِ تہِ سبسکرایب کٔرمٕژ چھِ نہٕ کینٛہہ، ییٚمِس کٲشِر بٲے سٕنٛز چینل کٔرِو سبسکرایب، کیٛازِکہِ میٛانہِ چینلہِ پٮ۪ٹھ چھِ ہر کانٛہہ ریئل اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔